ناظرین آداب، ناظرین نیوز 18 جموں کشمیر لداخ تہٕ ہماچلس منٛز چھُ تُہُنٛد خیر مقدم۔ بہٕ چھُس تُہُنٛد میزبان یحییٰ سلطان۔ ناظرین، أسۍ چھِ وٕنکیٚنس موجود جگرپور ہندوارِ، ییٚتہِ اکھ دِل those حادثہٕ پیش آو، یعنی کہِ ترٛےٚ بچہٕ ٲسۍ گِنٛدان تہٕ اچانک گٔے تِمن پیر پھسلیو، تِم گٔے دٔریاوس منٛز۔ تِم ٲسۍ شاید درٛامٕتۍ کہِ تِم ما کرہن یتھ دٔریاوس منٛز سرٛان، کہِ اچانک پھسلیو کس تام کھۄر تہٕ تِم گٔے ترٛیشوَے۔ تہٕ لیکن ییٚتہِ گٔے بٔڑ کٲم اکھ کہِ کوٗشش گٔے بٔڑ بار ییٚتہِ کیو نوجوانو، تِمو بچٲیِکھ زٕ بچہٕ، لیکن اکھ بچی یُس وٕنکیٚنس چھُ رونق، سُہ چھُ وٕنہِ تہِ یتھ دٔریاوس منٛز۔ کوٗشش چھِ بٔڑِس پیمانس پٮ۪ٹھ گژھان کہِ یہِ گٔژھ لبنہٕ یِنۍ، کُنہِ جایہِ گژھِ پتہ لگُن أمۍ سُنٛد اتا تہٕ پتہ۔ لیکن دٔریاو چھُ واریاہ بوٚڑ، نالے پوٗرُس، امہِ برونٛٹھ تہِ گٔے ییٚتہِ واریاہ حٲدثہٕ۔ بہٕ کرٕ کوٗشش تھوڑا تۄہہِ ہاوٕ تۄہہِ کیمرہ مین یُس یہِ سایڈ چھُ، ییٚتہِ چھِ وٕنکیٚنس تہِ کوٗشش چلان، لیکن اسہِ سۭتۍ چھِ وٕنکیٚنس تحصیلدار ہندوارہ شہباز صٲب، یِم پانہٕ تہِ چھِ ییٚتہِ، کیازِ ییٚتہِ اوس سِول انتظامیہ تہٕ پُلیٖس تہِ چھِ یور آمٕتۍ، مُقٲمی لُکھ تہِ چھِ آمٕتۍ ییٚتہِ۔ لیکن لگاتار ییٚلہِ یِتھۍ حٲدثہٕ چھِ یِوان، کٲنٛسہِ نتہٕ کٲنٛسہِ ہٕنٛز کوکھ چھِ ختم گژھان، یعنی کہِ کٲنٛسہِ نتہٕ کٲنٛسہِ پٮ۪ٹھ چھُ مُصیٖبت پٮ۪وان۔ زٕ بچہٕ آیہِ، لیکن أکِس گرس پٮ۪ٹھ پیوٚو مُصیٖبت، تٔمۍ سٕنٛز بچی چھُنہٕ اَتھِ لگان کِہیٖنۍ۔ شہباز صٲب، کیٛاہ چھُ باسان تۄہہِ، انتظامیہ کیٛاہ چھُ کران تہٕ کۭتیاہ بچہٕ ٲسۍ، کیٛاہ دٔلیٖل گٔے؟ چوٗنٛکہِ تُہۍ چھِو وٕنکیٚنَس پانہٕ وٕچھان کہِ سٔرٕچ چھِ جٲری تہٕ ترٛےٚ بچہٕ ٲسمٕتۍ چھِ یِم۔ أکِس بچس چھُ ناو رونق، یِم زن عبدالجبار پایر صٲبٕنۍ بچی چھِ، یہِ چھِ روزان سلکوٹ تہٕ 13 ؤری چھِ یہِ۔ تہٕ بیٛاکھ چھِ اَسہِ ییٚتنَس زہران احمد، یہِ چھُ جگرپور، یہِ اوس 10 وُہُر، تہٕ بیٛاکھ چھِ سعدیہ فیاض، یِمن چھِ 11 ؤری وٲنٛس چھِ یِمن، یِم چھِ روزان مۄغل پورِ۔ تہٕ یِمو منٛز چھِ چوٗنٛکہِ یُس زن یہِ زہران تہٕ سعدیہ چھِ، تہٕ سانیو یِمو جوانو، یِم زن ییٚتنَس روزن وٲلۍ چھِ، خاص کر چھِ عامر بشیٖر صٲب، یِمن زن اَمہِ عین موقعس پٮ۪ٹھ دٔریاوس منٛز یَتھ نالس منٛز ؤتھۍ تہٕ یِمو بچٲے زٕ بچہٕ، اکھ زہران تہٕ بیٚیہِ چھِ سعدیہ فیاض۔ تہٕ یِمو کرے ترٛیٚیمِس تہِ کوٗشِش، چوٗنٛکہِ اَتھ اوس نالہٕ واریاہ سوٚن تہٕ یہِ ہیوٚک نہٕ ترٛیٚیمِس بچس اکی ساتہٕ کھٲلِتھ کِہیٖنۍ، ییٚمہِ سۭتۍ سُہ ترٛیٚیِم بچہٕ أمِس ہَتھ منٛز پھسلیو۔ اور وٕنکیٚنَن چھِ سٲنۍ SDRF نوجوان یِم زن چھِ ییٚتَس یا ییٚتِکۍ زن یِم اَسہِ لوکل جوان چھِ، یِم چھِ ساروِیو سایڈو وٕنکیٚنَس کوٗشِش کران کہِ یہِ بچہٕ یُس زن رونق چھِ، جبار صٲبٕنۍ بچی، تہٕ یہِ تہِ گٔژھ اَسہِ ٹریس آوُٹ گژھٕنۍ۔ تہٕ کوٗشِش چھِ یِہوٚے جٲری سٲنۍ، اِنشاءاللہ ژیر تامَتھ چھِ أسۍ ییٚتی، ییٖتِس ٹایمَس یہِ بچہٕ اَسہِ ٹریس آوُٹ گژھِ تہٕ اِنشاءاللہ کرو کوٗشِش کہِ اللہ تعالیٰ کٔرِنۍ تٔمِس زِندَے اَسہِ نِش برابر۔ تۄہہِ کیٛاہ باسان چھُ، یور آیا لُکھ ٲسۍ وَنان کہِ یَتھ گژھِ نیوی آسٕنۍ، فِلحال چھُ آمٕژ کُس تام SDRF team چھِ آمٕژ، تۄہہِ چھا باسان کہِ باقٕے اگر تۄہہِ ژیر تام پیوٚو، تُہۍ کٔروا DC یَس سۭتۍ تُلِو یہِ معاملہٕ؟ ایٚکچُؤلی کوٚر اَسہِ DC میم، تِمن سۭتۍ چھُ مےٚ رٲبطہٕ برابر قٲیِم۔ تِمن سۭتۍ کٔر مےٚ جسٹ بِفور 10 مِنٹس کٔر مےٚ تِمن سۭتۍ تہِ کَتھ۔ تہٕ تِمو ووٚن، تُہۍ تھٲیِو یہِ کیری آن، تُہۍ تھٲیِو جٲری، اگر تۄہہِ کُنہِ تہِ قٕسمُک کانٛہہ تہِ سپورٹ ضوٚرَتھ چھُ، أسۍ کَرو تۄہہِ سُہ پرٛووایڈ۔ مگر چوٗنٛکہِ سٲنۍ ییٚتَس تُہۍ چھِو وٕچھان کہِ غلام رسوٗل صٲب چھُ اَسہِ SI صٲب ییٚتَس، یِمو چھُ بۄنہٕ کَنہِ تہِ اَکھ جال اَکھ بِچھومُت کاواری تَتھ پُلَس نِش، کیٛازِ تَتنَس چھُ باسان کہِ یہِ ما گژھِ آب بہاو یَتھ واریاہ زیادٕ، ہو سکتا ہے بۄن ما وَسہِ سُہ، بۄنہٕ ما میلہِ اَسہِ کُنہِ جایہِ۔ اور تَتَس چھِ سٲنۍ جوان تہِ وٕنکیٚنَس سٔرٕچ کَران جال دِتھ۔ تہٕ اگر أسۍ اَتھ منٛز کامیاب گٔے، تہٕ اِنشاءاللہ اللہ تعالیٰ گژھِ کامیٲبی دِنۍ۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ، سُہ چھُ وٕچھان یہِ پُل چھُ ییٚتَس، اَمہِ پُل اَپارِ تہِ دِمو أسۍ بیٚیہِ تہِ نظر، ہو سکتا ہے اَتہِ ما آسہِ یہِ بٔچی کُنہِ جایہِ۔ تہٕ تَمہِ پَتہٕ تہِ اگر اَسہِ باسیو کہِ نہ ضوٚرَتھ پیٚیہِ، أسۍ کَرو DC میم سۭتۍ، یِم زَن کہِ واریاہ سپوٹِو چھِ اَسہِ، أسۍ کَرو تِمَن سۭتۍ بیٚیہِ رٲبطہٕ تہٕ یعنی کیٛاہ لایحہ عمل آسہِ سُہ کَرو أسۍ اختیار۔ باسان، عام طور پر چھِ اَسہِ باسان کہِ آز کل چھِ یِم حٲدثہٕ یِوان پیش ندی نالَن منٛز بَچَن ہُنٛد یہِ سرٛان کرنہٕ خٲطرٕ گژھُن، یا یورٕ اوس راتھ روٗد پٮ۪وان، یِتھ کٔنۍ چھُ آسان آب تہِ، آبُک بہاو تیز گوٚمُت۔ تۄہہِ چھا باسان والدین تہِ پَزِ تھوڑا بہت احتیاط کرُن؟ وٕچھِو جِناب، بہٕ کَرٕ تۄہہِ بیٚیہِ اَکھ پھِر، ییٚمہِ ساتہٕ بہٕ تۄہہِ یور وٕچھُس، بہٕ آس یور، مےٚ وٕچھ سٲری لۄکٕٹۍ بَچہٕ دٔریاوَس پٮ۪ٹھ کھٔسمٕتۍ۔ بُزرگ ٲسۍ ییٚتَس بِہِتھ کَنہِ پٮ۪ٹھ، بۄنہٕ چھُ نالہٕ واریاہ مطلب سوٚن، تِم ہٮ۪کان پانہٕ تہِ اَتھ منٛز گٔژھِتھ۔ میٛٲنۍ گُزٲرِش چھِ سارنٕے یِہوٚے، ییٚتہِ کِس عوامَس، ییٚتہِ کٮ۪ن والدینَن، کم سے کم کٔرِو تُہۍ پانہٕ تہِ کِیَر۔ یِمَن بَچہٕ، لۄکٕٹۍ بَچہٕ چھِ، یِم نیرَن گِنٛدنہِ، یِم نیرَن پھِرنہِ، مگر یہِ چھُ أکِس أمِس والدینَس چھُ یہِ فرض بَنان کہِ سُہ تھایہِ کم سے کم خیال یِمَن بَچَن ہُنٛد، تِکیٛازِ یہِ چھُ وٕنکیٚنَس چھُ واریاہ بوٚڑ دٔریاو۔ گورمٮ۪نٛٹ ہیٚکہِ نہٕ یَتھ سٲرسٕے فٮ۪نٕس کٔرِتھ کینٛہہ، یہِ چھُ اِن کِلوٗمیٖٹٲرٕس۔ یہِ چھُ سون، چوٗنٛکہِ یِم چھِ ییٚتنَس نزدیٖکٕے روزان، آمٕتۍ ٲسۍ یِم بَچہٕ تہِ وٕنکیٚنَس پنٛنٮ۪ن ماسہِ ہُنٛد، یِمَن اوس کیٛاہ تامَتھ تَتھ گیٹ ٹُگیدر۔ مگر چوٗنٛکہِ وٕچھِو تُہۍ کیٛاہ حٲدثہٕ سَپدیو، بہٕ چھُس یِہوٚے گُزٲرِش کَران ساروِیَن والدینَن، ییٚتہِ کٮ۪ن لوکلَن، PRI صٲبَن، یِم زَن مےٚ نمبردار صٲب چھِ، چوکیدار صٲب چھِ، ساروِیَن چھُس بہٕ یہِ گُزٲرِش کَران کہِ تِم کم سے کم تھاوَن اَمہِ چیٖزُک خیال، ییٚتَس یُس زَن کہِ سِول سوسایٹی چھِ، تِم تہِ تھاوَن اَمہِ چیٖزُک خیال کہِ آیندٕ گوٚژھ نہٕ اَسہِ یِتھۍ یِم حٲدثہٕ گژھٕنۍ پیش کِہیٖنۍ۔ چھُ سُہ جوان تہِ وٕنکیٚنَس موجوٗد، ییٚمۍ زٕ بَچہٕ بَچٲے، یعنی کہِ یُتھُے أمِس پَتہ لٔج کہِ ییٚتٮ۪تھ گوٚو چِکہٕ چاو واریاہ، ییٚتہِ ہسا گٔے بَچہٕ آبَس، أمۍ سٕے ووٚتھ آبَس منٛز، أمِس سۭتۍ اوس بیٛاکھ جوان تہِ، تہٕ یِمو بَچٲیِکھ زٕ، تہٕ اَکھ رونق یُس بٔچی چھِ، سُہ چھُنہٕ وٕنہِ اَتھِ لَگان کِہیٖنۍ۔ أمۍ سٕے جوانَس سۭتۍ کَرو أسۍ کَتھ۔ کیٛاہ چھُو تۄہہِ ناو؟ عامر بشیر ڈار۔ کیٛاہ واقعہ گوٚو یہِ پیش؟ تۄہہِ کِتھ کٔنۍ لوٚگوُ پَتہٕ، تۄہہِ کِتھ کٔنۍ بَچٲیِکھ یِم زٕ؟ سر، ایٚکچُؤلی ٲسۍ أسۍ بِہِتھ ہیٚرِ کَنۍ، نالَس ہیٚرِ کَنۍ بِہِتھ۔ یِم ٲسۍ ترٛےٚ، یِم زٕ لٔڑکی تہٕ اَکھ اوس لٔڑکہٕ۔ یِم ٲسۍ کَران سرٛان تہٕ اَتہِ ٲسۍ نالسٕے پٮ۪ٹھ بیٚیہِ یِمَن سۭتۍ بِہِتھ، رِشتہٕ دارٕے بِہِتھ أتی۔ یِمو کٔرٕکھ کرٛٮ۪کہٕ ناد۔ یُتھُے یِمو کرٛٮ۪کہٕ ناد کٔر، اَسہِ باسیٛو اَتَس گوٚو کیٛاہ تام واقعہٕ۔ اَسہِ أنۍ درٛوٹ تہٕ اَسہِ ژھٕنۍ سیوٚد آبَس منٛز وۄٹھ تہٕ زٕ ٲسۍ اَتہِ یِم ہیوٚر بۄن کَران آبَس منٛز۔ اَسہِ دِژ دۄن، یِم ٲسۍ لۄکچی تھوڑا بہت، یِم کھٔتۍ دٔستی۔ تہٕ بیٚکِس کَرے اَسہِ واریاہ کوٗشِش، یِم ؤسۍ، یہِ بِذٲتی ؤژھ یہِ سَیَنرَس کُن۔ یُتھُے أسۍ سَیَنرَس کُن وٲتۍ، أمِس کٔر مےٚ واریاہ کوٗشِش بَچاونٕچ۔ یُتھُے أمۍ وولنَس بہٕ تہِ آبَس، یُتھُے مےٚ أمۍ تھَپھ کٔر، أمۍ وولنَس بہٕ تہِ آبَس تَل، تقریٖباً 1.5 مِنٹ۔ یُتھُے مےٚ بیٚیہِ کوٗشِش کٔر تہٕ أمِس گٔے تھَپھ یَلہٕ، اَتھ اوس یَروُن تھوڑا، آبُک فلو اوس تیز۔ یُتھُے أمِس گٔے تھَپھ یَلہٕ، وِدِن فرٛیکشَن آف سیکنٛڈ گٔے یہِ آبَس تَل ڈُبِتھ۔ تَتھ ژایہِ بیٛاکھ لٔڑکہٕ اَکھ زٕ تہِ کَرے کوٗشِش تہٕ یہِ کھٔژ نہٕ آبَس ہیوٚر پَتہٕ یِمو کُن کینٛہہ۔ اَتھ اوس آبُک فلو تیز، یہِ روٗز أتھۍ تَل۔ تقریٖباً گوٚو اوٚڑ گھنٹہٕ وٕنیُک تام لٔج نہٕ وٕنیُک تام اَتہِ۔ تۄہہِ کَریو پننہِ جایہِ کوٗشِش واریاہ؟ اَسہِ کَرے 100% کوٗشِش یہِ تہِ بَچاونٕچ۔ ہُم بَچہٕ کھٲلِو تۄہہِ، تِم چھِ وٕنہِ سٹیبل؟ بِلکُل، تِم ٲسۍ سٹیبل تہٕ یہِ چھُنہٕ وٕنہِ اَتھِ لَگان حظ کِہیٖنۍ، یُس یہِ تھٲڈ۔ یعنی کہِ یِم چھِ وَنان کوٗشِش ہسا کٔر اَسہِ کہِ زٕ بَچہٕ بَچٲیِکھ یِمَن، یعنی کہِ یِمَن کَرو أسۍ نیوز 18 کہِ طرفہٕ سلام کہِ یِمو کٔرٕکھ کوٗشِش بٔڑ بار کامیٲبی چھِ یِمَن کہِ زٕ بَچہٕ بَچٲیِکھ یِمو۔ لیکِن اَمہِ پَتہٕ یُس بیٛاکھ بٔچی ٲس، تٔمِس ہیٚکہِ نہٕ یِم بَچٲیِتھ کینٛہہ، سُہ چھُ وٕنکیٚنَس ییٚتھۍ دٔریاوَس منٛز۔ کوٗشِش چھِ بٔڑِس پیمانَس پٮ۪ٹھ تٔمِس سٕنٛز بچاو کاروٲیی کَرنٕچ کوٗشِش کَران۔ ٹیٖم تہِ آیو، ریسکیو ٹیٖم، مُقامی لُکھ تہِ چھِ وٕنکیٚنَس کوٗشِش کَران، سِول انتظامیہ چھُ، پُلیٖس انتظامیہ چھُ، کوٗشِش چھِ بٔڑِس پیمانَس پٮ۪ٹھ سُہ گژھِ کُنہِ جایہِ اَتھِ لَگٕنۍ، یعنی کہِ زِندٕ گٔژھ واتٕنۍ، زِندَے گٔژھ پنٛنِس مٲلِس ماجہِ حوالہٕ گژھٕنۍ۔ لیکِن کوٗشِش چھِ، تَمہِ پَتہٕ چھُ سورُے آسان خۄدایَس تام کہِ کیٛاہ ہیٚکہِ گٔژھِتھ۔ لیکِن یَپٲرۍ کٔرٕکھ تمام انتظامیہ پنٛنٮ۪ن والدینَن تہِ پَزِ تھاوٕنۍ خیال کہِ یُس تِم بَچہٕ یَپٲرۍ وٕنکیٚنَس کَڑان چھِ، تِمَن تہِ گژھِ نہٕ نٔدی نالَن کُن دیُن گژھنہٕ کینٛہہ، تاکہِ یِتھۍ حٲدثہٕ یِن نہٕ دُبارٕ پیش کینٛہہ، کٲنٛسہِ ہٕنٛدِس گَرَس پٮ۪ٹھ پیٚیہِ نہٕ بیٚیہِ قیامت کینٛہہ۔ ناظریٖن، نیٹ ورک 18 خٲطرٕ چھُس بہٕ یحییٰ سلطان۔ نیوز 18 JKLH ground report ہٮ۪تھ چھِ تُہنٛدِس خدمتس منٛز حٲضِر۔ حال حالے گٔے واریاہ کمپِٹِٹِو ایگزام۔ یِم چھِ تِتھۍ امتحان آسان ییٚتہِ سخت کمپِٹِشن چھِ آسان۔ لچھِ بٔدیو، ساس بٔدیو بچو منٛز چھِ کینٛہہ کامیاب گژھان۔ کینٛہہ گٔے بورڈ ایگزامس منٛز کالِفاے، یعنی یِمو ٹاپ کوٚرُکھ، کینٛہہ چھِ تِتھۍ یِمو نیٖٹ کوٚرُکھ، کینٛژو IIT، مُختٔلِف امتحان۔ سٲری یِمن شابٲشی دِوان، مگر کرٛیڈِٹ یُس چھُ، سُہ چھُ الگ الگ لُکھ دَپان۔ کوچِنٛگ سینٹر دَپان، اَسہِ سانی سۭتۍ گوٚو، یِم سکوٗل چھِ، تِم دَپان سانی سۭتۍ گوٚو۔ یِم سرکٲرۍ سکوٗل چھِ، سرکٲرۍ سکوٗلن منٛز یِم درٕج بچہِ چھِ، تِمو منٛز چھِکھ واریاہو کامیٲبی حٲصِل کٔرمٕژ۔ یِمنٕے بچن پرٛژھو کہِ یُس یہِ کامیٲبی چھِ، اکھ یِمن تہٕ تِم پتہٕ کس دِن یِم کرٛیڈِٹ۔ اَسہِ سۭتۍ چھِ یِم سٹوٗڈنٛٹ کینٛہہ، تُہۍ ؤنِو ناو۔ جاوید احمد چوپان۔ کتھ سکوٗلس ٲسِو پران؟ Government boys high school Trehgam. Boys high school Trehgam. یُس یہِ کامیٲبی چھِ نا تُہنٛز، یس سر۔ تۄہہِ کٔروا کانٛہہ پرٛایویٹ کوچِنٛگ؟ نو سر، مےٚ نہ حظ کٔر نہٕ کانٛہہ یہِ پرٛایویٹ کوچِنٛگ۔ تہٕ بہٕ حظ اوسُس خٲلی گژھان سکوٗل، بیٚیہِ حظ اوسُس کران ٹیٖچرَن ہٕنٛز گایڈٮ۪نٕس فالو، یہِ تِم وَنان ٲسۍ تی حظ اوسُس کران۔ تہٕ بیٚیہِ حظ ٲسۍ تِم واریاہ ہیٚلٕپ کران، اگر حظ کانٛہہ پرٛابلِم آسہِ ہے، اگر کُنہِ تہِ سبجَکٹَس منٛز کانٛہہ پرٛابلِم آسہِ ہے اَسہِ گژھان فیس، تِم حظ ٲسۍ اَسہِ ہیٚلٕپ کران سُہ سالوٗ کرنہٕ خٲطرٕ۔ بیٚیہِ حظ ٲسۍ فرٛٮ۪نٛڈلی اَسہِ سۭتۍ پیش یِوان۔ بیٚیہِ حظ ٲسۍ أسۍ فی ہفتہٕ گیم ویم تہِ گِنٛدان، ییٚمہِ سۭتۍ حظ اَکھ ہیپینٮ۪س اِنوارَمٮ۪نٛٹ اوس کرٛیٹ گژھان تَتہِ۔ تہٕ تَمہِ سۭتۍ تہِ اوس یِوان پَتہٕ پَڑھاے منٛز تہِ مَزٕ۔ تہٕ بہٕ چھُس یَژھان یی وَنُن زِ أسۍ کیٛاہ چھِ وَنان، پرٛایویٹ سکوٗل چھِ ساروی کھۄتہٕ برٛونٛہہ گژھان گورمٮ۪نٛٹ سکوٗلَن، مگر یہِ چھِ سورُے غلط۔ تِکیٛازِ اگر أسۍ وٕچھو رِزَلٹ، وۄنۍ چھِ لٔگۍ مٕتۍ گورمٮ۪نٛٹ سکوٗل تہِ یا رایزَس پٮ۪ٹھ، پیٖکَس پٮ۪ٹھ کھَسنہِ۔ ناو ؤنِو پَنُن۔ السلام علیکم، میرا نام ہے ارجمن مشتاق۔ بہٕ چھُس ارجمن، تُہۍ کَتہِ پٮ۪ٹھ چھِو؟ اکِن گام، اننت ناگ پٮ۪ٹھ۔ اکِن گام پٮ۪ٹھ۔ ارجمن، پوٚز ؤنۍ زِ ایٖماندٲری، سکوٗل اوسکھٕ دۄہَے گژھان؟ سکوٗل اوسُس بہٕ گژھان 10تھس تام دۄہَے۔ آفٹر that پَتہٕ گوٚو 11تھ 12تھ مےٚ سٹارٹ، پَتہٕ کوٚر مےٚ نیٖٹ کالِفاے۔ تۄہہِ کوٚروٕ گۄڈٕنِکسٕے اَٹٮ۪مپٹَس منٛز نیٖٹ؟ گۄڈٕنِکسٕے اَٹٮ۪مپٹَس منٛز۔ ایٖماندٲری ؤنۍ زِ، 11تھ 12تھ، واریاہ لُکھ وَنان یہِ، دَپان ہے یِم بَچہٕ چھِ 11تھ 12تھس منٛز چھِنہٕ یِم سکوٗلَس منٛز پان ہاوان کینٛہہ، یِم چھِ آسان کوچِنٛگ سینٹرَس منٛز۔ تہٕ اگر یِمو کانٛہہ کامیٲبی کٔرٕکھ، نیٖٹ کوٚرُکھ یا 12تھس منٛز ٹاپ کوٚرُکھ، یہِ چھِ کوچِنٛگ سینٹرَن ہٕنٛز یا ٹیوٗشَن سینٹرَن ہٕنٛز پوٚز؟ کرٛیڈِٹ دِمہٕ بہٕ سارنٕے، ہایر سیکنڈری تہِ، کوچِنٛگ سینٹرَن تہِ۔ البتہ پرٛایویٹ کوچِنٛگ سینٹر چھِ پٔرفیکٹلی تیُتھ ماحول پرٛوڈیوٗس کران، ییٚمہِ سۭتۍ اکھ شُر یَتھ کمپٹِشنَس منٛز پَنُن پان سٹیبلایز چھُ ہٮ۪کان، ژھٲنٛڈِتھ چھُ ہٮ۪کان پَنُن پان۔ کۭتیٛاہ شُرۍ چھِ تِتھۍ یِم نہٕ سکوٗل گژھنٕے 11تھ 12تھس منٛز؟ واریاہ زیادٕ۔ واریاہ زیادٕ شُرۍ چھِ، یِم چھِنہٕ گژھان کینٛہہ۔ وجہ کیٛاہ؟ سکوٗلَس منٛز اگر أسۍ بہتر اُستاد چھِ، مطلب یِم تہِ سرکٲرۍ اُستاد چھِ، تِمو منٛز چھِنہٕ، اگر +2 لیولہِ پٮ۪ٹھ وٕچھو، PhD کم چھُنہٕ آسٲنی۔ تیٚلہِ کیٛاہ وجہ کہِ تۄہہِ چھُو پٮ۪وان نٮ۪بر گژھُن، پونٛسہٕ خرٕچ، 2 لَچھ، 2.5 لَچھ، 1.5 لَچھ، کیٛازِ؟ مے بی یہِ چھُ ٹرٛٮ۪نٛڈ بَنیومُت وۄنۍ، بہٕ ہٮ۪کہٕ یی ؤنِتھ، یہِ چھُ ٹرٛٮ۪نٛڈ اَکھ بَنیومُت۔ مطلب گوٚو یہِ کہِ اگر تُہۍ سکوٗلَس منٛز تہِ گٔژھِو ریگوٗلَر، تُہۍ ہیٚکِو کٔرِتھ۔ اگر اکھ شُر ہایر سیکنڈری ریگوٗلرلی اٹینڈ کرِ پننہِ ٹیٖچرن ہٕنٛدۍ، تِم چھِ ایکسٹریملی ایکسپیٖرینسڈ آسان، تِہِنٛدۍ تہِ لیکچر اگر اٹینڈ کرِ، تِمن سۭتۍ تہِ روزِ اِن ٹچ، سُہ کرِ نیٖٹ آرام سان کالِفاے۔ یہِ چھُنہٕ تیُتھ کانٛہہ خاص ایگزام کینٛہہ۔ الگ الگ راے چھِ، الگ الگ کَتھ چھِ۔ مےٚ ؤنِو ناو۔ السلام علیکم، طاہر رفیق، مےٚ چھُ ناو طاہر رفیق، کۄپوارِ چھُس بہٕ روزان، پنٛزگام پٮ۪ٹھ، کۄپوارہ پنٛزگام۔ سر، مےٚ چھِ نیٖٹ۔ گۄڈنیُک اٹیمپٹ کِنہٕ دوٚیِم؟ سر، گۄڈنیُک اٹیمپٹ اوس۔ گۄڈنیُک اٹیمپٹ، یعنی تۄہہِ کوٚروٕ ٹُویلتھ پاس، پتہٕ کوٚروٕ نیٖٹ تہِ کالِفاے۔ ایٖماندٲری ؤنِو، یہِ کرٛیڈِٹ پننہِ علاوٕ، پننٮ۪ن پیرنٹن علاوٕ کس دِیِو؟ سر، یہِ چھُ گژھان کرٛیڈِٹ ہایر سیکنڈری تہٕ کوچِنگ سینٹرس تہِ۔ مطلب، بہٕ اوسُس آسان، مطلب، اگر رٮ۪تس منٛز اوس، بہٕ اوسُس توتہِ گژھان 5 دۄہ ہایر سیکنڈری۔ یِم ساینس سٹوٗڈنٹ چھِ، اکثر چھِ یہِ ونان کہِ ہے، یِم ہسا چھِنہٕ سکوٗل یِوانٕے، ایبسنٹ روزان یا ڈمی ایڈمِشن کران، تھووُکھ ایڈمِشنا کٔرِتھ، ؤتھۍ شہر۔ سر، مطلب، یہِ چھُ، یِم تہِ ووٚن وۄنی، دوٚپُن، یہِ چھُ ٹرینڈ ہیوٗ، ٹرینڈ ہیوٗ سۭتۍ بنیومُت۔ مطلب، کٲشرٮ۪ن چھِ عادت۔ فیشنا بنیومُت۔ سر، کٲشرٮ۪ن چھِ عادتھٕے، اکھ ترٛایہِ گامَس منٛز دُکان، پَتہٕ چھِ سٲری ترٛاوان دُکان۔ یِتھَے کٔنۍ چھِ وَسان کانٛہہ شہر، پَتہٕ چھِ سٲری اَنٛد ہٮ۪تھَے شہر وٕچھان، تِم وٕچھنہِ پَتہٕ یہِ کیٛاہ کَرِ بٕتھِ۔ سر، اگر وۄنۍ ہایر سیکنڈری منٛز تہِ روزِ، مطلب، وۄنۍ چھِ آز اِنٹرنیٹُک زمانہٕ، آز ہیٚکہِ آن لاین کینٛہہ تہِ سر کٔرِتھ۔ پَتہٕ پوٚر گَرِ تہِ، مطلب، اَصٕل پٲٹھۍ روٗد، کوٚمِٹِڈ روٗد، کَنسِسٹَنٛٹ روٗد، تٔمِس سر، خۄدا صٲب چھُ دِوان یہِ پَتہٕ محنتَس پھل، یوٗتاہ محنت اِنسان کَرِ تَمے حِساب۔ منتہا اقبال۔ منتہا، تُہۍ کَتہِ چھِو روزان؟ بانڈی پورہ۔ بانڈی پورہ۔ گُنڈی۔ تۄہہِ کیٛاہ کوٚروٕ ییٚمہِ لَٹہِ کُس ایگزام؟ نیٖٹ۔ نیٖٹ کوٚروٕ تۄہہِ۔ أسۍ ہٮ۪کو نہٕ پراپرلی کُنہِ أکِس چیٖزَس کرٛیڈِٹ دِتھ کِہیٖنۍ، because یہِ چھُ جویِنٛٹ کنٹرٛبیوٗشن ہر أکۍ سُنٛد۔ بیٚیہِ چھُ پٕلَس تٕہٕنٛز ییٖژاہ ڈیڈِکیشن آسہِ، اگر تٕہٕنٛز زیادٕ ڈیڈِکیشن آسہِ، تُہۍ ژھٲنٛڈِو گورمٮ۪نٛٹ سکوٗلَس منٛز تہِ پَنُن بٮ۪نِفِٹ ییٚتَس تۄہہِ مِلیو، تُہۍ ژھٲنٛڈِو کوچِنٛگ منٛز تہِ پَنُن بٮ۪نِفِٹ۔ تیٚلہِ کیٛازِ کَرو رۄپیَس 2.5 لَچھ، 2 لَچھ، 1 لَچھ، 1.25 لَچھ خرٕچ؟ اگر ڈیڈِکیشن بَچہٕ سٕنٛز چھِ، گورمٮ۪نٛٹ سکوٗلَس منٛزٕے بَچہٕ ٹیٖچر چھِ حظ اَصٕل؟ گورمٮ۪نٛٹ سکوٗلَس منٛز چھِ ٹیٖچر اَصٕل آسان، بٹ گورمٮ۪نٛٹ سکوٗلٕز چھِ ہورٕ پۄلِٹِکَل، لایک، اچھا، حالاتو موٗجوٗب بنٛد روزان۔ حالاتو موٗجوٗب چھِ زیادٕ کشمیٖرَس منٛز روزان گورمٮ۪نٛٹ سکوٗل بنٛد۔ وۄنۍ ما چھِ روزان پٔتمِس أکِس دۄن ؤرِین؟ نو، بٹ گورمٮ۪نٛٹ سکوٗلَن منٛز تہِ چھِ واریاہ زیادٕ اَصٕل ایجوکیشن مِلان، because بہٕ ٲسٕس گژھان 11th 12thس منٛز continuously government school, plus tuition تہِ ٲسٕس بہٕ کران کنٹِنیوٗ۔ میون کیٛاہ اوس ٹایم ٹیبل روزان، صُبحٲے ٲسۍ أسۍ 7 ٹُو 9 تام آسان کوچِنٛگ۔ اس کے بعد رہتا تھا سکول ٹائمنگ، تَتھ منٛز ٲسۍ أسۍ گژھان سکول اپ ٹو the 2، 2 کے بعد 3 تک ویٹ کرتے تھے سکول کے اندر ہی۔ اس کے بعد 3 سے ہمارے پھر سے کوچنگ سٹارٹ۔ مطلب دُشوَے؟ بالکل، دونوں کیری کیے۔ بچن ہٕنٛز راے وٲژ تۄہہِ تام، تُہۍ ژھٲنٛڈِو پنٕنۍ وتھ پانے، تُہۍ چھِو سمجھدار۔ ڈِبیٹُک مطلب چھُنہٕ یہِ زِ أسۍ کرو کٲنٛسہِ تعریٖف یا کٲنٛسہِ ہٕنٛز تنقیٖد کرو۔ ڈِبیٹُک مطلب چھُ یُتُے کہِ بچن ہٕنٛز راے واتناوو تۄہہِ تام، تاکہِ تُہۍ ہیٚکِو صحیح فٲصلہٕ نِتھ۔ گراؤنڈ زیٖروَس منٛز سرینگرٕ پٮ۪ٹھ شبیر احمد۔ تُہُنٛد خیر مقدم، بہٕ چھُس مُنیٖر حسین ہُرا۔ آز کرو أسۍ کتھ بچن ہٕنٛز، یِتھ پٲٹھۍ زن حالٕے 10th کلاسُک رِزلٹ آو اَسہِ برونٛہہ کُن، بچو کٔر واریاہ اصل کارکردگی ہٲو بچو، مارکس نِیِکھ اصل۔ تہٕ یِتھ پٲٹھۍ زن أسۍ کٔشیٖرِ اندر چھِ جموں کشمیٖرٕچ ساروی کھۄتہٕ بٔڑ امامیہ اسلامک لائبریری یۄس ماننہٕ یِوان چھِ، تہٕ ییٚتہِ تہِ اوس باضٲبطہٕ یِمن بچن ہٕنٛز تربیت یِوان کرنہٕ، ییٚتہِ اوس کوچنگ سینٹر چلان، یِہٕنٛز تربیت ٲس گژھان ییٚتہِ العلم کوچنگ سینٹر حوالہٕ۔ تہٕ یِتھ پٲٹھۍ زن تتھ منٛز یِمو بچو حوصلہٕ، یعنی کارکردگی، اصل کارکردگی ہٲو، تِمن بچن ہٕنٛز آیہِ آز حوصلہٕ افزٲیی کرنہٕ۔ تہٕ تِم ٲسۍ مُختٔلِف جاین ہٕنٛدۍ، چاہے ٹنٛگمرگ، کُنزر یا ماگمس أنٛدۍ پٔکۍ علاقہٕ چھِ یا آس پاس باقٕے تحصیٖلن ہٕنٛدۍ یِم بچہِ ٲسۍ، تہٕ تِمن بچن آیہِ آز ییٚتہِ حوصلہٕ افزٲیی کرنہٕ تہٕ باضٲبطہٕ آیہِ تقریٖب اکھ مُنعقد کرنہٕ۔ تہٕ کیازِ مقصد اوس یِہوٚے زِ یِمن بچن میلہِ بیٚیہِ تہِ حوصلہٕ برونٛہہ کُن پکنُک، تہٕ یِم کرن محنت اَمہِ سۭتۍ۔ تہٕ دوٚیِم یِم بچہِ چھِ باقٕے، تِم ییٚلہِ یہِ چیٖز وٕچھن تہٕ تِمن تہِ بڑِ اکھ شوق ذوق بڑِ، تِکیازِ علم پرنُک تہٕ تعلیٖم حٲصِل کرنُک تہٕ برونٛہہ کُن پکنُک۔ تہٕ یِتھ پٲٹھۍ یِم آز بچہِ، یِم گٔے واریاہ خۄش آز، یِمو بچو کٔر پنٕنۍ تاثرات تہِ پیش زِ ییٚتہِ ییٚلہِ یِمن حوصلہٕ افزٲیی آیہِ کرنہٕ، ییٚتہِ چھِ کینٛہہ والدین یِمن خوشی گٔے آز، یِہنٛدٮ۪ن بچن آیہِ آز حوصلہٕ افزٲیی کرنہٕ، یِمن تہِ زانو أسۍ یِمن نِش زِ یِمن کۭژاہ خوشی گٔے آز۔ ؤنِو حظ، تۄہہِ کیٛاہ چھُو ناو؟ محمد ابراہیم بٹ چھُ اَسہِ۔ یِمن کۭژاہ خوشی گٔے آز زِ یَتھ پروگرامَس منٛز آو بَچَن حوصلہٕ افزٲیی تُہٕنٛد کرنہٕ، تہٕ یہِ کوتاہ قدم اَصٕل چھُو تُہۍ مانان تاکہِ بَچَن میلہِ مزیٖد اَمہِ سۭتۍ حوصلہٕ؟ یُس یہِ ابو الفضل عباس لائبریری ہٕنٛدِ ذٔریعہٕ العلم کوچنگ سینٹر ییٚتہِ چلان چھُ ماگمَس منٛز، آز یُس یہِ 10th کلاسَس منٛز یِمو ہاے پوزیشن چھِ نِمٕژ، بہتریٖن پوزیشن چھِ حٲصِل کٔرمٕژ، تِمن آیہِ انعامات دِنہٕ۔ تہٕ اَتھ منٛز یُس یِمن بچن یہِ حوصلہٕ افزٲیی آیہِ کرنہٕ، ایپریشیشن آیہِ دِنہٕ، تہٕ باقین بچن تہِ بڑِ اَمہِ سۭتۍ شوق کہِ اَسہِ تہِ ہسا پزِ محنت کرٕنۍ تاکہِ أسۍ گژھو اَتھ منٛز بہتریٖن پٲٹھۍ کامیاب کُنہِ تہِ ایگزامس منٛز۔ ناظریٖن، تۄہہِ بوٗزوٕ کۭژاہ خوشی چھِ یِمن والدینن، یِمو کوٚر پننہِ خیالاتن ہُنٛد اظہار زِ یِمن چھِ واریاہ خوشی زِ بچن میلہِ اَمہِ سۭتۍ حوصلہٕ تہِ۔ ؤلِو، اَسہِ سۭتۍ چھِ کینٛہہ بچہِ تہِ، یِہِنٛدۍ تاثرات تہِ زانو أسۍ، یِمن کۭژاہ خوشی گٔے۔ تہٕ بیٚیہِ چھِ اَسہِ ییٚتہِ أسۍ علماء تہِ موٗجوٗد، یِمو علماہو تاکیٖد کٔر بچن زِ تِم گژھن تعلیٖم منٛز، گژھن نہٕ لیتُ لعل اپناوٕنۍ تِم، تِکیازِ یِہوٚے چھُ اِنسان سُنٛد مستقبل سنوارنُک اکھ ذٔریعہٕ آسان زِ تعلیٖم چھُ وٲجِب اِنسانس پٮ۪ٹھ حٲصِل کرُن۔ تہٕ ؤلِو وۄنۍ یِمن سٹوڈنٹن ہٕنٛدۍ تاثرات تہٕ بیٚیہِ یِمن علماہن ہٕنٛدۍ تاثرات تہِ زانو أسۍ۔ أسۍ گٔے واریاہ خۄش زِ أسۍ ٲسۍ، یَتھ ؤریَس منٛز پوٚر اَسہِ العلم کوچِنٛگ سٮ۪نٹرَس منٛز۔ أسۍ گٔے واریاہ خۄش زِ اَسہِ کٔرٕکھ حوصلہٕ افزٲیی، اَسہِ دِژٕکھ سرٹیفکیٹ آف ایپرِسیشن تہِ۔ اَسہِ سانیو اُستادو، العلم کیو اُستادو کٔر واریاہ محنت، سٮ۪ٹھاہ محنت اَسہِ پٮ۪ٹھ۔ یہِ چھُ اَمہِ کُے نتیٖجہٕ زِ اَسہِ أنۍ ییٖتۍ مارکٕس، اَسہِ أنۍ 488 مارکٕس آوُٹ آف 500۔ أسۍ گٔے واریاہ خۄش زِ اَسہِ کٔرٕکھ حوصلہٕ افزٲیی۔ اَمہِ حوصلہٕ افزٲیی سۭتۍ مِلہِ اَسہِ مطلب بیٚیہِ ہِمت زِ أسۍ کَرو محنت برٛونٛہہ کَنہِ تہِ، مطلب برٛونٛہہ باقیَن کلاسَن تہِ یِتھَے پٲٹھۍ پَکو أسۍ۔ اَمہِ حوصلہٕ افزٲیی سۭتۍ چھِ مطلب ییٖتۍ مارکٕس کٔرۍ اَسہِ، باقیَن بَچَن تہِ چھِ اَمہِ سۭتۍ اِنسپِریشَن مِلان زِ أسۍ تہِ کَرو یِتھَے پٲٹھۍ محنت۔ یِم بَچہِ ییٚتہِ پَران چھِ، تِمَن گٔے آز حوصلہٕ افزٲیی۔ حوصلہٕ افزٲیی گٔے سرٹیفکیٹ آف ایپرِسیشن ذٔریعہٕ۔ تہٕ یہِ سند ییٚلہِ یِمو بچو رٔٹ، اَسہِ وُچھ، اَسہِ آو لبنہٕ کہِ یِہنٛدٮ۪ن بُتھٮ۪ن پٮ۪ٹھ ٲس الگٕے رونق تہٕ خوشی۔ اَمہِ سۭتۍ کیٛاہ چھُ سپدان؟ اَمہِ سۭتۍ چھُ بچس حوصلہٕ افزٲیی گژھان، ییٚمہِ سۭتۍ یہِ پتہٕ لایفہِ منٛز ایکسل چھُ کران، برٛونٛہہ پکنٕچ کوٗشِش کران۔ اگر أمِس آز نمبر ژور کم آسن آمٕتۍ، یہِ چھُ کران کوٗشِش، پگاہ گژھن مےٚ اَمہِ کھۄتہٕ ژٔرۍ یِنۍ۔ یہِ چھُ کران کوٗشِش، بہٕ گژھٕ نمبر اول، نمبر فسٹ اَمہِ کِس سرفہرستس منٛز یُن۔ تہٕ یہِ چھُ بظٲہِر باسان اکھ لۄکٕٹ کتھ، مگر أمۍ سٕنٛدِس دٮ۪ماغس تہٕ ذہنس پٮ۪ٹھ چھُ اَمیُک زبردست اثر روزان، چوٗنٛکہِ أسۍ چھِ تعلق تھاوان اتھ تعلیٖم سۭتی، تہٕ اَسہِ چھُ بارہا لبنہٕ آمُت یہِ، یا اَسہِ چھُ یہِ فیٖل کوٚرمُت، محسوٗس کوٚرمُت کہِ بچن چھےٚ یِمو چیٖزو سۭتۍ واریاہ حوصلہٕ افزٲیی گژھان تہٕ یِم چھِ زیادٕ کھۄتہٕ زیادٕ محنت تہٕ تگ کران۔ واریاہ خوشی گٔے یِمن بچن تہِ، اَسہِ والدینن تہِ، زِ سانٮ۪ن بچن سپدے آز حوصلہٕ افزٲیی یتھ ادارس منٛز یِتھ، زِ اَمہِ سۭتۍ یِمن بچن دۄہ کھۄتہٕ دۄہ زیادٕ حوصلہٕ گژھِ پرنُک، لیکھنُک، اصل پٲٹھۍ پننہِ زندگی گُزارنُک، ییٚمہِ سۭتۍ یِم دۄہ دِش زندگی منٛز یا آیندٕ زندگی منٛز پنٕنۍ زندگی کامران تہٕ کامیاب بناون۔ اکھ یہِ فطری اکھ تقاضہٕ اکھ، ییٚلہِ کٲنٛسہِ حوصلہٕ افزٲیی کرو، تَمہِ سۭتۍ چھِ تٔمِس یُس أنٛدرِم یِم خصوٗصیات چھِ، سُہ چھُ کوٗشِش کران تِم نٮ۪بر کڑنٕچ۔ کہِ حوصلہٕ افزٲیی مثلِ یہِ گوٚو کہِ یِتھ پٲٹھۍ أسۍ زٔمیٖن وایان چھِ، آمادٕ کران چھِ أسۍ، اور ییٚمہِ ساتہٕ زٔمیٖن أسۍ وایان چھِ، تَتھ چھِ صلٲحیت پٲدٕ گژھان، یُس تَتھ أنٛدرٕ چھِ صلٲحیت آسان، سُہ بیول چھِ ہٮ۪کان تَتھ منٛز ترٛٲوِتھ اور سُہ چھُ دٔستی نٮ۪بر نیران۔ حوصلہٕ افزٲیی مثلِ گوٚو یِہوٚے کہِ آب دیُن تَتھ ہوٚکھمٕتِس کُلِس، یُس ہۄکھن وول چھُ آسان، سڑن وول چھُ آسان، ییٚلہِ أسۍ تَتھ آب دِوان چھِ، سُہ چھُ تَمہِ سۭتۍ آبہٕ سۭتۍ زِندٕ گژھان۔ یِتھَے پٲٹھۍ چھِ بَچَس اگر أسۍ علمی میدانَس منٛز حوصلہٕ افزٲیی کَرو، خصوٗصاً ییٚمۍ کانٛہہ کارنامہٕ آسہِ علمی میدانَس منٛز کوٚرمُت، یُس علمی میدان اِسلٲمی لحاظہٕ اَکھ دیٖنی لحاظہٕ اہم تریٖن میدان چھِ، اور اِسلامَس منٛز چھِ علمَس تیٖژاہ زیادٕ اہمیت کہِ فلسفۂ خلقتِ انسان چھِ أتھۍ تحصیٖلِ علمَس منٛزٕے منحصر گژھان۔ تِکیٛازِ قرآن چھِ اَسہِ وَنان کہِ اِنسان ہسا چھِ در واقع علم حٲصِل کرنہٕ، معرفت حٲصِل کرنہٕ خٲطرٕ یور آمُت۔ سُہ چھُ خۄدا پہچاننہِ اور خۄداے سٕنٛدۍ کمال زاننہٕ خٲطرٕ یَتھ دُنیاہَس منٛز آمُت۔ چوٗنٛکہِ علمَس چھِ ییٖژاہ زیادٕ اہمیت اور اِسلام تہِ چھِ تَوَے دَپان، مرنَس تامَتھ، زٮ۪نہٕ پٮ۪ٹھ مرنَس تامَتھ چھِ علم حٲصِل کَرُن۔ یعنی اگر بٔڑٕ تہِ آسَکھ، پیٖر تہِ آسَکھ، کُنہِ تہِ حالتَس منٛز آسَکھ، ہر آنَس منٛز روز ہیٚچھان، تِکیٛازِ علمہٕ سۭتی چھِ کمال اِنسان لَبان۔ لہذا یِمَن بَچَن اَتھ میدانَس منٛز اگر حوصلہٕ افزٲیی کَرو، اَمہِ سۭتۍ بَڑِ یِمَن حوصلہٕ، اور یِم باقٕے بَچہِ آسَن، یِم پَتھ کُن چھِ، تِمَن تہِ یی جذبہٕ، تِم تہِ پَکَن اَتھ میدانَس منٛز برٛونٛہہ کُن۔ ناظریٖن، تاثرات زٲنِو تۄہہِ والدینَن ہٕنٛدۍ تہِ، علماہَن ہٕنٛدۍ تہِ تہٕ بَچَن ہٕنٛدۍ تہِ۔ تہٕ ضروٗرت چھےٚ اَمے کَتھِ ہٕنٛز زِ بَچَن گژھِ یِتھَے پٲٹھۍ حوصلہٕ افزٲیی یِنۍ کَرنہٕ، یِتھَے پٲٹھۍ گژھن یِم ادارٕ کٲم کَران چھِ وٕنکیٚس تعلیٖم پٮ۪ٹھ، تِمَن تہِ پَزِ برٛونٛہہ کُن یُن۔ یِتھَے پٲٹھۍ یِم بَچہِ چھِ، یِمَن ہٕنٛز حوصلہٕ افزٲیی پَزِ یِتھَے پٲٹھۍ کَرٕنۍ، تِکیٛازِ تِمَن آسہِ حوصلہٕ، ییٚلہِ یِمَن حوصلہٕ افزٲیی کَرو، تِہُنٛد حوصلہٕ چھُ واریاہ بُلنٛد گژھان تہٕ تِم چھِ تعلیٖم ہٕنٛز یُس تِمَن ژُکھ چھُ آسان، سُہ چھُ تِمَن مزیٖد بَڑان۔ تہٕ یِتھَے پٲٹھۍ یِم باقٕے بَچہِ آسان چھِ، تِمَن تہِ چھُ اَکھ تحریٖک میلان اَکھ۔ تہٕ اَمہِ حوصلہٕ افزٲیی سۭتۍ أسۍ کَرو اُمید، یِم بَچہِ یِتھ پٲٹھۍ یِمو آز پَنٕنۍ کارکردگی ہٲو 10th ایٚگزامَس منٛز، یِتھَے پٲٹھۍ پَکَن یِم برٛونٛہہ کُن۔ تہٕ أسۍ کَرو دُعا تہِ اللہ تعالیٰ ہَس زِ یِمَن پَکنایہِ اللہ تعالیٰ یِتھَے پٲٹھۍ علمُک نوٗر سۭتۍ کَرِ یِمَن مُنَوَّر، تہٕ یِم تہِ سٲری اَسہِ کٔشیٖرِ اَندَر بَچہِ چھِ، تہٕ تِم گژھن یِتھَے پٲٹھۍ علمُک نوٗر حٲصِل کَرُن تہٕ پنٛنہِ جموں کشمیٖرُک ناو گژھن روشَن کَرٕنۍ۔ دِیِو بیٚکِس أکِس شُمارَس تام اِجازت۔ آداب۔ نیوز 18 کشمیر کِس گراؤنڈ زیرو لائیو رپورٹس منٛز چھُ تُہُنٛد خیر مقدم۔ اور ناظریٖن، یُس زَن اَسہِ وُچھ کہِ پٔتمیو دۄیو ترٛیٚیو دۄہو پٮ۪ٹھ چھُ لگاتار بٲرِش پٮ۪وان، اور ییٚمہِ روٗدٕ روٗدٕ سۭتۍ اگر أسۍ وٕچھو، یِم زَن ضلعہٕ کۄلگامِکۍ کینٛہہ، یِم زَن کۄلہٕ چھِ یا یِم زَن ندی نالہٕ چھِ، تِمَن منٛز چھُ آب سَمیومُت۔ اور اَتھ سلسلس منٛز اگر أسۍ کَتھ کَرو فصلٕچ، فصلَس تہِ ووت کٲفی نۄقصان۔ اگر أسۍ وٕچھو، یُس زَن ژوٗنٛٹھ چھُ یا یُس زَن دانہِ چھُ، تَتھ تہِ ووت واریاہ حدس تام نۄقصان۔ اور اَتھ سلسلس منٛز چھِ کٲفی تشویش۔ اگر أسۍ عام لُکَن ہٕنٛز کَتھ کَرو یا پھر زٔمیٖندارَن ہٕنٛز کَتھ کَرو، تِمَن چھُ واریاہ تشویش تِمَن منٛز۔ اور اَتھ سلسلس منٛز وَنو أسۍ کہِ یُس زَن ٹرانسپورٹ چھُ، سُہ تہِ گوٚو واریاہَس حدس تام مُتٲثِر۔ ؤلِو زانو کہِ لُکھ کیٛاہ چھِ وَنان یَتھ بٲرِشَس مُتعلق۔ سۭتۍ چھِ کینٛہہ نوجوان، یِمَن نِش زانو کہِ روٗدٕ حوالہٕ ییٚتہِ کۭتیٛاہ مُشکِلات آیہِ لُکَن۔ تُہۍ ؤنِو پَنُن ناو۔ سبزار احمد بٹ حظ۔ سبزار صٲب، پٔتِم زٕ ترٛےٚ دۄہ حظ چھُ روٗد لگاتار پٮ۪وان۔ کۭتیٛاہ مُشکِلات گٔے یا کۭتیٛاہ مُشکِلات گٔے، فصلَس کوٗتاہ نۄقصان ووت یا کینٛہہ وَتہٕ تہِ گٔے خراب، کیٛاہ چھُ تۄہہِ یَژھان وَنُن؟ أسۍ حظ چھِ اَتھ بارَس منٛز یی ہٮ۪کان وٕنہِ وَنُن کہِ وَتہٕ حظ گٔے، مطلب، اَمہِ روٗدٕ سۭتۍ تہِ خراب، کہِ فصل تہِ حظ گوٚو اَمہِ سۭتۍ خراب واریاہ، تہٕ نۄقصان تہِ حظ ووت اَسہِ واریاہ اَمہِ سۭتۍ۔ واریاہَن علاقَن منٛز آو آب تہِ، تُہۍ کیٛاہ چھِو وَنان، تُہٕنٛدِس علاقَس منٛز کوٗتاہ آب چھُ وٕنکیٚس؟ نہ حظ، أسۍ نہ حظ چھِ آبٲیی، مطلب، علاقَس منٛز کینٛہہ، تہٕ البتہ یِم أنٛدۍ پٔکۍ گام چھِ اَسہِ یورٕ بَسان باقٕے، کہِ یِمَن حظ ووت، مطلب، واریاہ نۄقصان اَمہِ سۭتۍ۔ فصلَس تہِ ووت نۄقصان اَمہِ سۭتۍ واریاہ، کہِ، مطلب، آب، مطلب، یُس تعداد چھُ، یہِ گوٚو زیادٕ ہیوٚر۔ چوٗنٛکہِ اَسہِ وُچھ صُبح پٮ۪ٹھ نالے ویٚشوَس منٛز تہِ اوس واریاہ آب آمُت، تہٕ چوٗنٛکہِ تُہۍ چھِو ٹرانسپورٹَس سۭتۍ وابستہٕ، تہٕ سوارٮ۪ن ما گوٚو مُشکِلات وغیرہ؟ اہن حظ، سوارٮ۪ن تہِ حظ گوٚو مُشکِلات واریاہ، کہِ یِم تہِ چھِنہٕ ہٮ۪کان پنٛنِس، مطلب، جگہَس پٮ۪ٹھ موقعے وٲرۍداتَس پٮ۪ٹھ وٲتِتھ کینٛہہ، کہِ اَڑٮ۪ن حظ چھِ ڈیوٗٹی آسان گژھُن یا أڑۍ چھِ ہسپتالَن منٛز آسان، کہِ یِمَن چھِنہٕ ژیٖرۍ پَتہٕ گٲڑۍ تہِ میلان موقعس پٮ۪ٹھ ییٚتہِ کِہیٖنۍ۔ تہٕ کیٛاہ اُمید کیٛاہ چھِ وۄنۍ؟ بس اِنشاء اللہ، اللہ تعالیٰ گژھِ اَتہِ پٮ۪ٹھ کُن۔ پریشٲنی گٔے وٕنکیٚس، وٕنکیٚس کیٛاہ حالات چھِ؟ واریاہ مُشکِلات گٔے روٗدٕ سۭتۍ، خاص کر اَسہِ ییٚتٮ۪ن۔ اَسہِ چھُنہٕ شیلٹر ییٚتہِ ییٚمہِ ترٛپالو ورٲے کِہیٖنۍ۔ اَسہِ ووت یِمن ترٛپالن تہِ۔ تہٕ اَمہِ سۭتۍ چھِ مُشکِلات گژھنٕے روٗدٕ سۭتۍ۔ فصلس وغیرہ کوٗتاہ نۄقصان گوٚو؟ فصلس گوٚو واریاہ نۄقصان۔ تہٕ کۄلگٲمِس منٛز کیٛاہ حالات چھِ وٕنکیٚس؟ سُچویشن کیٛاہ چھِ روٗدٕ سۭتۍ؟ روٗدٕ سۭتۍ چھِ واریاہ مُشکِلات ییٚتہِ کۄلگٲمِس منٛز وٕنکیٚن۔ تہٕ آب وغیرہ کھوٚت؟ آب چھُ واریاہَن ہُریومُت، اہن حظ۔ آب چھُ واریاہَن ہُریومُت۔ کانٛہہ علاقہٕ ما گوٚو آبَس تَل وغیرہ؟ نہ، نہ، وٕنہِ نہٕ کانٛہہ۔ خۄدایَن کوٚر احسانٕے وٕنہِ تہٕ وٕنہِ چھُنہٕ کینٛہہ۔ تہٕ اوور آل کیٛاہ سُچویشن چھِ کۄلگٲمِس منٛز؟ اوور آل چھُ وٕنہِ ٹھیٖکھٕے تہٕ گوٚو چھُ خطرَس منٛزٕے، اگر زیادٕ پَہَن لوگُن تہٕ تیٚلہِ چھُ خطرَس منٛز۔ واریاہ نۄقصان کہِ یَپٲرۍ اوس باغات یِم سٲنۍ ٲسۍ، اَسہِ اوس ؤری أتھۍ پٮ۪ٹھ کھسان، مگر یُس یہِ روٗد پیوٚو، اَمہِ سۭتۍ گوٚو اَسہِ سانٮ۪ن باغاتَن واریاہ نۄقصان۔ أسۍ چھِ وۄنۍ سرکارَس گُزٲرِش کران کہِ اَسہِ کٔرۍتو اَمہِ خٲطرٕ مدد، اَمہِ سۭتۍ حظ گوٚو واریاہ نۄقصان۔ اچھا، یہِ چوٗنٛکہِ کۄلگٲمِس منٛز اگر أسۍ وٕچھو، واریاہَن جایَن کھوٚت آب تہِ، وٕنکیٚس کیٛاہ سُچویشن چھِ؟ اہن حظ، اَمہِ سۭتۍ آب کھوٚت کۄلگٲمِس منٛز واریاہَن جایَن، یَپٲرۍ چھِ یَشو چھِ، یَپٲرۍ چھِ بیٛاکھ دٔریاو چھُ، یَپٲرۍ کھوٚت کۄلگٲمِس آب، تہٕ اَمہِ سۭتۍ تہِ چھُ اَسہِ واریاہ نۄقصان گژھان۔ اَتھ چھِ کینٛہہ علاقہٕ تِم تہِ، یِہُنٛد رٲبطے کَٹ چھُ گژھان، پَتہٕ چھِنہٕ تِم بِچارٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ۔ أسۍ چھِ تَوَے وۄنۍ گُزٲرِش کران کہِ اَسہِ گوٚو اَمہِ خٲطرٕ سرکارَس۔ ٹرانسپورٹُک کیٛاہ حال چھُ وٕنکیٚس؟ ٹرانسپورٹ تہِ چھُ بِہِتھ سورُے، یِم روڈ تہِ گٔے کَٹ۔ اچھا، وٕنکیٚس کینٛہہ دٔریاو وغیرہ چھِ، یِمن پٮ۪ٹھ کینٛہہ برٛجٕس وغیرہ چھِ، تِم ما گٔے مُتٲثِر؟ یا وٕنکیٚس کیٛاہ سُچویشن چھِ عام پیسنجرس وغیرہ؟ پیسنجرن چھُ واریاہ مُشکِلات، مگر یِم اَتھ کٔدٕل ؤدٕل چھِ دِتھ، وٕنہِ گوٚو نہٕ تَمیُک، آو نہٕ وٕنہِ کینٛہہ نۄقصان وٕچھنہٕ کینٛہہ، وٕنہِ کینٛہہ تورٕ آبُک کیٛاہ مسلہٕ چھُ، وٕنہِ آو نہٕ یہِ وٕچھنہٕ کینٛہہ۔ کیٛاہ اُمید چھِ وۄنۍ تُہٕنٛز؟ أسۍ چھِ دَپان یہِ، أسۍ کیٛاہ ہٮ۪کو وۄنۍ، أسۍ ہٮ۪کو نہٕ وۄنۍ کِہیٖنۍ ؤنِتھ۔ آ، یہِ چھُ سورُے خۄدایَس تام، ییٚلہِ سُے کَرِ کینٛہہ تہٕ تیٚلی گژھِ کینٛہہ نہٕ۔ بِلکُل، تۄہہِ زونوٕ کہِ لُکَن ہٕنٛدٮ۪ن مسٲیلَن، مُشکِلاتَن منٛز کوٗتاہ اضافہٕ گوٚو ییٚمہِ روٗدٕ روٗدٕ سۭتۍ۔ اور تۄہہِ پاوٕ أسۍ یَتَس کہِ محکمہ موسمیاتَن تہِ ٲس پیشن گویی کٔرمٕژ کہِ 7مِس پٮ۪ٹھ 9مِس تٲریٖخَس تام روزِ روٗد جٲری۔ آز چھُ 8ِم تٲریٖخ، پگاہ چھُ 9ِم تٲریٖخ، اور فی الحال چھُنہٕ کانٛہہ تہِ راحت، اور مسٲیِل تہٕ مُشکِلات چھِ اَمبار کھڑا گٔمٕتۍ۔ اور اَسہِ وٕچھ صُبح پٮ۪ٹھ کہِ SDRF team یِم زَن چھِ، تِم گٔے واریاہَن جایَن، انتظامیہ گوٚو واریاہَن جایَن، پولیٖس گوٚو واریاہَن جایَن، اور کینٛژَن جایَن کٔرِکھ ریسکیو آپریشنز تہِ۔ روٗدٕ سۭتۍ یُس زَن دٔریاوَن منٛز یا ندی نالَن منٛز آب آو، تَمہِ آبہٕ سۭتۍ تہِ گٔے واریاہ مُشکِلات۔ اور اَتھ سلسلس منٛز اگر أسۍ تۄہہِ وَنو، کینٛژَن علاقَن منٛز، کینٛہہ علاقہٕ یِم زَن چھِ، تِم گٔے زیرِ آب۔ اور روٗد چھُ جٲری، اَمہِ روٗدٕ سۭتۍ گوٚو فصلَس تہِ واریاہ نۄقصان۔ لُکَن ہُنٛد وَنُن چھُ کہِ ییٚمہِ روٗدٕ نِش گژھِ جلد سے جلد نجات میلُن۔ تِم چھِ دُعا گو کہِ اللہ تعالیٰ گژھِ جلد سے جلد برکرم یُن تہٕ ییٚمہِ روٗدٕ سۭتۍ تہِ گژھِ تِمن راحت میلٕنۍ۔ ظہوٗر رضوی، نیوز 18 کشمیر، کۄلگوم۔